ییٚمۍ دِلہٕ آسہِ پوٚرمُت لا الہ الا اللہ، اتھ لا الہ الا اللہ سۭتۍ آسن نہٕ ہتہٕ بٔدۍ تہٕ ساسہٕ بٔدۍ درجن وٲرۍ شریٖک کٔرمٕتۍ۔ ییٚمۍ شریٖک آسہِ کوٚرمُت رۄبس، تٔمۍ سٕنٛدِ خٲطرٕ چھُنہٕ شفاعت کرن وول جناب محمد رسول اللہ۔ خوش قسمت چھِو تُہۍ مسلمان، غمخوار پیغمبر چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم کرن شفاعت، مگر شرط ییٚمِس اللہ تعالیٰ ہن توحید آسہِ عطا کوٚرمُت، یُس توحیدس منٛز پۄختہٕ آسہِ۔ سورُے اگر کمزور آسہِ، یاد تھٲیزیو، عمل ہیٚکہِ کمزور ٲسِتھ، مگر توحید گژھِ نہٕ کمزور آسُن۔ توحیدس منٛز گژھِو نہٕ تُہۍ کمپرومائز کرٕنۍ کینٛہہ، توحیدس منٛز گژھِو نہٕ تُہۍ کمزوری ہاوٕنۍ کینٛہہ۔ نبی رحمت صلی اللہ علیہ وسلم چھِ غمخوار پیغمبر، تِمو چھُ پسند کوٚرمُت پننہِ اُمت خٲطرٕ دعائے شفاعت۔ یہِ میلہِ تٔمِس، فہی نائلۃ، مےٚ چھِ وۄمید یہِ دعا میلہِ تٔمِس، من مات منہم، یُس گُزرِ میانہِ اُمت منٛز، لا یشرک باللہ شیئا، ییٚمۍ نہٕ اللہ تعالیٰ ہس سۭتۍ شرکود آسہِ کوٚرمُت کینٛہہ۔ ییٚمۍ شرکود آسہِ کوٚرمُت، تٔمۍ سٕنٛدِ خٲطرٕ چھُنہٕ یہِ دعا میلن وول، یُس دعا چھُپٲیِتھ تھوو قیامت کہِ دۄہ خٲطرٕ جناب نبی برحق صلی اللہ علیہ وسلمو۔ دعویٰ چھُ اہل حدیثس، حنفیس، شافعیس، میون رہبر تہٕ رہنما چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، مگر ییٚلہِ عملی طور نظر چھِ تراوان، پتہٕ چھُنہٕ پتہٕ پتہٕ پکنہٕ خٲطرٕ تیار۔ اگر پککھ، تیٚلہِ ووٚنُے نعت خوانن، دوٚپنی، دُنیا تہِ سپدِ آباد، عقبیٰ تہِ سپدِ روشن، رٹہِ نال متہِ سعادت، پتہٕ پتہٕ پکُن چھُ نبیس۔ رٹہِ نال متہِ سعادت، پتہٕ پتہٕ پکُن چھُ نبیس۔ وۄنۍ خالد لُکو بنٲومٕتۍ نٔے نٔے طرز مگر پوٚز۔ ماڈرن اسلام نہ حض، ماڈرنزم۔ تیا خالد لُکو بنٲومٕتۍ نٔے نٔے طرز مگر پوٚز۔ رۄب رٲضۍ کرنہٕ باپتھ پتہٕ پتہٕ پکُن چھُ نبیس۔ رۄب رٲضۍ کرنہٕ باپتھ پتہٕ پتہٕ پکُن چھُ نبیس۔ کِتھ پٲٹھۍ؟ فہم و شعور خواہش تابع تھاوٕنۍ چھِ تِمنٕے۔ چٲنۍ عقل مانیا؟ نہ مانیا۔ میٲنۍ عقل مانیا؟ چٲنۍ برادری مانیا؟ مےٚ چھُنہٕ وٮ۪ژان یہِ حدیث مبارک۔ چھِنا واریاہ ونان، بہٕ چھُس نہٕ یہِ حدیث زیادٕ مانان۔ ژٕ پَر تہٕ مےٚ دۄہس راتس قرآن، بہٕ چھُس نہٕ زیادٕ یہِ قرآن مانان، مگر فہم و شعور خواہش تابع تھاوٕنۍ چھِ تِمنٕے۔ سیٚز وتھ چھِ بس اکٕے وتھ، پتہٕ پتہٕ پکُن چھُ نبیس۔ سیٚز وتھ چھِ بس اکٕے وتھ، پتہٕ پتہٕ پکُن چھُ نبیس۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم، بعد أعوذ بالله من الشيطان الرجيم: لقد جاءكم رسول من أنفسكم عزيز عليه ما عنتم، عزيز عليه ما عنتم، حريص عليكم بالمؤمنين رءوف رحيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم آت نفوسنا تقواها وزكها، أنت خير من زكاها، أنت وليها ومولاها. اللهم احفظنا بالإسلام قائما، واحفظنا بالإسلام قاعدا، واحفظنا بالإسلام راقدا، ولا تشمت بنا عدوا ولا حاسدا. اللهم مغفرتك أوسع من ذنوبنا، ورحمتك أرجى عندنا من أعمالنا. اللهم انصر جيوش المسلمين نصرا عزيزا، وافتح لنا وافتح لهم فتحا مبينا، وعقلا كاملا وعلما نافعا وعملا متقبلا ورزقا واسعا وشفاء من كل داء، وشفاء من كل داء. اللهم اشفنا واشف أمراض المسلمين. اللهم اشفنا واشف أمراض الحاضرين. اللهم اشفنا واشف أمراض السائلين. اللهم اشفنا واشف أمراض الغائبين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين۔ آمين يا رب العالمين۔ حمد و ثنا، تعریف و تحمید، بزرگی، برتری اللہ سبحانہ و تعالی سٕنٛدِ ذاتِ اقدس و اطہر زیبا شایہ۔ تمام پیغمبران عظام علیہم الصلوۃ والسلامن درود و عظمت، درود و رحمت، درود و برکات۔ بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ رب العالمین سٕنٛدۍ بے شمار انعامات و احسانات۔ یِمن احسانات و انعاماتن منٛز ساروی کھۄتہٕ بوٚڑ احسان بعثت محمد رسول اللہ صلی اللہ علیہ وسلم۔ سانہِ خٲطرٕ آیہِ مبعوث فرماونہٕ بحیثیت رہبر کامل، مرشد کامل، نبی رحمت صلی اللہ علیہ وسلم۔ یِمن متعلق ربن کوٚر پانے بیان در سورہ ابراہیم گۄڈنِکٮ۪ن آیات بیناتن منٛز۔ الف لام را، کتاب انزلناہ الیک، کتاب کٔر اَسہِ تۄہہِ کُن نٲزِل یا رسول اللہ صلی اللہ علیہ وسلم۔ کمہِ خٲطرٕ؟ لتخرج الناس، تاکہ تُہۍ کٔڑِہُکھ لُکھ من الظلمات الی النور، انہِ گٹیو منٛز گاشس کُن، باذن ربہم، تِہنٛدِس رب سٕنٛدِ حُکمہٕ سۭتۍ، الی صراط العزیز الحمید۔ یِمن لُکن ہٲیِو تٔمِس رب سٕنٛز وتھ، یُس سٮ۪ٹھاہ طاقتہٕ وول، یُس سٮ۪ٹھاہ تعریف و تحمیدن ہُنٛد حقدار۔ تۄہہِ چھُ حُکم، تُہۍ کٔرِو وتہِ ہُنٛد تعین، تُہۍ ہٲیِو لُکن یہِ چھو سیوٚز وتھ۔ تُہنٛز کٲم چھِ وتھ گاشراوٕنۍ۔ وتہِ پٮ۪ٹھ کُس پکہِ، یہِ چھَنہٕ تۄہہِ ذمہٕ دٲری تھاونہٕ آمٕژ۔ تۄہہِ چھِ وتھ گاشراوٕنۍ، تۄہہِ چھِ وتھ باوٕنۍ، تۄہہِ چھِ وتھ ہاوٕنۍ۔ اور وتہِ پٮ۪ٹھ کُس پکہِ؟ ییٚمِس مہربان گژھِ ذاتِ پاکہِ حضرت اللہ۔ البتہ لوٗکھ چھِ انہِ گٹٮ۪ن منٛز مبتلا، تۄہہِ چھِ لوٗکن انہِ گٹہِ منٛز گاش ہاوُن۔ پتہٕ کُس کرِ یہِ گاش قبوٗل؟ یہِ چھُ اللہ بزرگ و برتر بہتر زانان۔ البتہ گٔے کتھ تہِ واضح، وتھ تہِ واضح۔ رب کائنات تۄہہِ تہٕ مےٚ ونان، مےٚ کُن بُلاون وول چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ ہیٚکِوٕ نہٕ کٕہٕنۍ توٚتام صراط مستقیم لٔبِتھ۔ وۄنۍ ہیٚکِو نہٕ کٕہٕنۍ توٚتام سیوٚز وتھ لٔبِتھ، یوٚتام نہٕ ییٚمہِ اُمتُک فرد بلا لحاظ مسلک و جماعت پتہٕ پتہٕ پکن وول بنہِ امام کائنات محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمو پانہٕ کوٚر بیان، ابو داؤد، ترمذی، ابن ماجہ، مسند احمد کہِ حوالہٕ، بروایت عرباض بن ساریہ رضی اللہ تعالیٰ عنہ فرماوان، وعظنا رسول اللہ صلی اللہ علیہ وسلم موعظة۔ دۄہا بنیو، تبلیغ کوٚر، وعظ پوٚر، نصیحت کٔر محمد رسول اللہ صلی اللہ علیہ وسلم۔ کِژھ نصیحت؟ ذرفت منها العيون ووجلت منها القلوب۔ بوزن والٮ۪ن ہٕنٛز چشمہٕ گٔے تر، بوزن والٮ۪ن ہٕنٛدۍ دِل بامبرے۔ چشمہٕ تہِ گٔے نرم، دِل تہِ بامبریو، دِل تہِ کۄمبلیو۔ فقلنا یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ مختلف طرقو یہِ حدیث مبارک آمُت۔ از ییٚمہِ طرقہٕ مےٚ اوٚن، تَمِکۍ الفاظ چھِ تۄہہِ برٛونٛہہ کنہِ۔ اسہِ کوٚر عرض، یا رسول اللہ، صلی اللہ علیہ وسلم، إن هذه موعظة مودع۔ اسہِ باسیو تبلیغ تل زن چھُ یہِ ٲخری تبلیغ، زن چھُ یہِ ٲخری واز، زن چھُ یہِ ٲخری نصیحت، زن چھُ ٲخری خطبہٕ یا رسول اللہ صلی اللہ علیہ وسلم، الوداعی خطبہٕ۔ زن تہِ چھُنہٕ امہِ پتہٕ تۄہہِ تہٕ اسہِ ملاقات۔ إن هذه موعظة مودع۔ اسہِ حض باسان زن تہِ چھُ یہِ ٲخری خطبہٕ، زن تہِ چھُ یہِ ٲخری نصیحت۔ فماذا تعهد إلينا؟ تلہٕ حض ؤنِو، اسہِ نِش کیٛاہ چھُو یژھان یا رسول اللہ صلی اللہ علیہ وسلم؟ اسہِ کتھ پٮ۪ٹھ چھُو وعدہٕ ہٮ۪وان؟ اسہِ کُس عہد و پیمان چھُو ہٮ۪وان؟ اسہِ کُس قول و قرار چھُو ہٮ۪وان؟ اسہِ ؤنۍتو یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، بوٗزِو۔ فقال تركتكم على البيضاء۔ بوزن والیو، از جامع اہل حدیث شیر باغس منٛز بوزن والیو، تمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ زبٲنۍ مبارک بوزن والٮ۪ن کُن مخاطب، از چھِ أسۍ بوزان یہِ حدیث مبارک۔ فرماوان چھِ، فقال تركتكم على البيضاء۔ بوٗزِو، مےٚ ترٛٲومو تتھ وتہِ پٮ۪ٹھ یۄس روشن چھو، یۄس تابناک چھو، یۄس واضح چھو، یۄس عیاں چھو، یتھ نہٕ انہِ گٔٹ چھو۔ ليلها كنهارها۔ یۄس وتھ مےٚ ہٲو، تمِچ روتل تہِ چھو دۄہلہِ ہٕنٛدۍ پٲٹھۍ نپ نپ کرٲنۍ۔ میٲنِس اُمتس چھو نہٕ انہِ گٔٹ کُنہِ جاے۔ ییٚلہِ تُہۍ پتہٕ پتہٕ پکن وٲلۍ بٔنِو تتھ وتہِ، یۄس وتھ گاشرو سراجا منیرا پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم، تیٚلہِ چھو سٲنۍ بشارت۔ بشارت کُس دِوان؟ محمد رسول اللہ۔ ليلها كنهارها۔ یۄس وتھ مےٚ ہٲو، یۄس دعوت مےٚ دِژ، امہِ وتہِ ہٕنٛز، امہِ دعوتٕچ روتل تہِ چھو دۄہلہِ ہٕنٛدۍ پٲٹھۍ نپ نپ کرٕنۍ۔ لا يزيغ عنها بعدي إلا هالك۔ مگر تیٚلہِ کیٛازِ واریاہ انہِ گٹہِ منٛز؟ مگر تیٚلہِ کیٛازِ واریاہ وتہِ ڈٔلِتھ؟ فرمووُکھ، سُے یوت ڈلہِ اتھ وتہِ، سُے یوت ژلہِ اتھ وتہِ، سُے یوت ہٹہِ اتھ وتہِ، ییٚمِس مقدرس منٛز ہلاکت آسہِ تھٲومٕژ پروردگارن۔ رۄبہ، یتھ جماعتس نجات، سانٮ۪ن والدینن نجات، سانٮ۪ن اولادن نجات، سانٮ۪ن احباب و اقاربن نجات۔ اسہِ ہٲوزِ ہمیشہ سۄ روشن وتھ، پتہٕ دِزِ پتہٕ پتہٕ پکنُک توفیق، یۄس گاشرٲو محمد رسول اللہ صلی اللہ علیہ وسلم۔ پانے کوٚروٕ بیان۔ مےٚ ہٲومو تۄہہِ گاش دار وتھ۔ تہٕ مولوی صٲبس ژٔج کرٛٮ۪کھ نیٖرِتھ فارسی پٲٹھۍ، دوٚپُن، آمد کتاب روشن از بارگاہ نامی۔ آمد گوٚو آو ہسا۔ کُس آو؟ آمد کتاب روشن از بارگاہ نامی۔ روشن کتاب ہٮ۪تھ آو سوزنہٕ محمد رسول اللہ صلی اللہ علیہ۔ اتہِ چھُ پتہ کمن آو گاش، کمن ہین۔ اکھ گٔیے مےٚ ہی گۄناہ گار، بیاکھ چھُ گۄناہ گارا۔ یِہوٚے گۄناہ گار آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسند احمد کے حوالے، سیدنا ابو امامہ الباہلی رضی اللہ تعالیٰ عنہ راوی حدیث۔ دپان، أمِس اوس گۄناہن تیُتھ نال وولمُت، أمِس آو نہٕ بوزنَے بہٕ کٔمۍ سٕنٛدِس خدمتس منٛز چھُس۔ أمۍ گۄناہ گارن مۄنگ گۄناہ کرنُک اجازت۔ کٔمِس؟ محمد رسول اللہ۔ فرمون، ائذن لی بالزنا، تس کوٹھس دِیِو بدکٲری ہُنٛد اجازت یا رسول اللہ صلی اللہ علیہ وسلم۔ کٔمِس نِش منٛگن؟ محمد رسول اللہ۔ مےٚ دِیِو بدکٲری ہُنٛد اجازت۔ راوی کرن بیان، فأقبل عليه القوم فزجروه۔ صحابہ ہیژاین أمِس کُن پکٕنۍ، أمِس ہیژاکھ پنشمنٹ دیُن، سزا دیُن، أمِس ہیژاکھ روب کرُن۔ ہے، یہِ کیٛاہ چھُکھ کران؟ ہے، کٔمِس نِش چھُکھ اجازت منگان؟ رسول اللہ صلی اللہ علیہ وسلم رُکٲے۔ مسا ؤنِوس، مسا ؤنِوس۔ بیٚہہ سا گوٚبرا، ییٚتھس جاے آسہِ تٔتی، گوٚبرا، گوٚبرا، بیٚہہ سا پتھر۔ فرمووُکھ، مسا ؤنِوس کینٛہہ۔ رُکے۔ فرمووُکھ، أنِہُن مےٚ نزدیٖک۔ اوٚنُکھ نزدیٖک۔ وۄنۍ چھُس گاش ہاوان محمد رسول اللہ۔ انہِ گٔٹ ٲسٕس نا، وۄنۍ کیٛاہ چھُس ہاوان؟ گاش۔ گاش چھو پتہ کیٛاہ ہٲوِس؟ فرموس، ول سا أسۍ سمجھاوتھ۔ أتحبه لأمك؟ یتھ ژٕ اجازت چھُکھ منگان، اگر یِہوٚے اجازت منگہِ کانٛہہ چانہِ ماجہِ متعلق، چون کیٛاہ خیال؟ پسند کرکھا؟ پسند کرکھا سا؟ ہے، بدکٲری ہُنٛد اجازت ژھانڈن والیا، اگر چانہِ ماجہِ متعلق کانٛہہ ژھانڈِ یِہوٚے اجازت، پسند کرکھا؟ فقال لا والله جعلني الله فداك۔ دوٚپُن، نہ حض، رۄب سُنٛد قسم، پننہِ ماجہِ متعلق کرٕ نہٕ پسند، وۄنۍ بنیوس چون فدٲے تہٕ شیدٲے یا رسول اللہ صلی اللہ علیہ۔ مگر رسول اللہ صلی اللہ علیہ وسلمس اوس بٮ۪مارس کرُن علاج، روحٲنی بٮ۪مارس۔ فرموس، ماسہِ متعلق، بیٚنہِ متعلق، پۄپھِ متعلق، کورِ متعلق کرکھا یہِ پسند؟ پرٛٮ۪تھ کُنہِ سوالس دیُتُن جواب۔ دوٚپُن، نہ حض یا رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ چھُ دعا منگان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ گۄنہُک خیال کتہِ پٮ۪ٹھ چھُ وۄتھان؟ دِلہٕ پٮ۪ٹھ۔ کتہِ پٮ۪ٹھ؟ وۄنۍ چھُ دعا منگان گاش دار پیغمبر محمد رسول اللہ۔ فرمان چھُس، اللهم طهر قلبه۔ عرشہِ والہِ، بہٕ سیٖنہٕ دِلن پٮ۪ٹھ حکوٗمت کرن وول، دِل چھِ چانٮ۪ن دۄن انگُشتانہِ مُبارکن اندر، أمِس چھِ دِلس اندر داغ، أمِس چھِ دِلس اندر گۄنہُک وۄتھان خیال۔ بہٕ محمد رسول اللہ صلی اللہ علیہ وسلم چھُس یہِ دعا منگان، اے دِل صاف کرن والہِ پروردگارا، اے دِل چھلن والہِ پروردگارا، اے دِلن پٲکی عطا کرن والہِ پروردگارا، ییٚمِس گۄناہ گارس تہِ کر دِل پاک۔ مہربان گو ذاتِ پاکِ حضرتِ اللہ، دعا چھُس کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللهم طهر قلبه۔ پروردگار، أمِس کر سا دِل پاک، مگر أمۍ ما آسہِ وُنیُک تام پنُن پان تھوٚومُت گۄناہو نِش لوٚب۔ أمِس آسن واریاہ گۄناہ گٔمٕتۍ، مگر وۄنۍ آو یہِ سٲنِس خدمتس منٛز۔ ییٚتہِ گژھِ نیرُن گاش دار، ییٚتہِ گژھِ نیرُن گاش دار۔ وۄنۍ چھِ زِ بہٕ زارٕ پارٕ کران، واغفر ذنبه۔ یِم وُنیُک تام گۄناہ چھِس گٔمٕتۍ 10 ؤرین، 20 ؤرین، 30 ؤرین، بہٕ محمد رسول اللہ صلی اللہ علیہ وسلم چھُس یہِ دعا منگان، أمِس گۄناہ گار سٕنٛدٮ۪ن گۄناہن کر مغفرت۔ ربا، از کر ونن وٲلۍ سٕنٛدٮ۪ن گۄناہن تہِ مغفرت، بوزن والٮ۪ن ہٕنٛدٮ۪ن گۄناہن تہِ مغفرت۔ از کر سانٮ۪ن تمام کبیرہ گۄناہن مغفرت، صغیرہ گۄناہن مغفرت۔ آمین یا رب العالمین۔ ییٚمۍ چیٖزن یہِ اتھ تام چھُ واتنومُت، سُہ گوٚو شرمگاہ۔ سُہ گوٚو۔ وۄنۍ چھُس بہٕ ترٛیٚیِم دعا تہِ منگان، زٕ منگہِ ہس۔ وأحصن فرجه۔ پروردگار، أمِس چھُے نہٕ پننِس شرمگاہس پٮ۪ٹھ قابوٗ، مگر بہٕ چھُسے منگان دعا، أمِس دِ ییٚتہِ اور پننِس شرمگاہس پٮ۪ٹھ قابوٗ۔ بس دعا کرنٕچ ٲس تٲر۔ بس، خدمت اقدسس منٛز یِنٕچ ٲس تٲر۔ راوی کرن بیان، دستِ مبارک تھووُس کلس پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان سٲرسٕے جسمس پھرنٲوٕم ٹھنڈک پروردگارن، دل تہِ گوم سٮ۪ٹھاہ ٹھنڈ، جسم تہِ گوم سٮ۪ٹھاہ ٹھنڈ۔ بس یہِ چھِ تٲر، ییٚلہِ دعا موٚنگ میٲنِس حقس اندر محمد رسول اللہ صلی اللہ علیہ وسلم، امہِ اور ووٚتھ نہٕ أمِس صاحبس یِتھِ گۄنہُک زانٛہہ تہِ خیال۔ یِتھِ گۄنہُک۔ مولوی صٲبس ژٔج اوے کرٛٮ۪کھ نیٖرِتھ۔ آمد کتاب روشن از بارگاہ نامی، ظلمت شدہ گریزاں نور صبا دنیدہ۔ وۄنۍ نصرانیاں ہراساں، انجیل شہ پریداں۔ وۄنۍ اگر از تہِ چھُکھ گاش یژھان، وۄنۍ اگر از تہِ چھُکھ نوٗر یژھان، وۄنۍ اگر از تہِ چھُکھ ہدایت یژھان، تیٚلہِ چھے میٲنۍ دعوت۔ نصرانیاں ہراساں، انجیل شہ پریداں۔ نصرانیت گٔے دہشت زد تہٕ خوف زد۔ انجیلن ؤٹۍ پنٕنۍ پر۔ تثلیث گشت برہم از نیزۂ محمد۔ وۄنۍ چلی نہٕ عقیدے تثلیث کینٛہہ۔ وۄنۍ نہ چھِ نصرانیت تار دِنہٕ واجِنۍ، نہ چھِ یہودیت تار دِنہٕ واجِنۍ۔ وۄنۍ چھُے بس پتہٕ پتہٕ پکُن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ربن کوٚر یہِ سورہ نساء آیت نمبر 65 اندر اعلان۔ اعلان کٔرِو، فلا وربك لا يؤمنون۔ مےٚ حض چھُ چٲنِس رۄبہٕ سُنٛد قسم یا رسول اللہ۔ پس لا نہٕ، وربك لا يؤمنون۔ یہِ گٔے عظمت۔ سُہ چھا محمد صلی اللہ علیہ وسلم سُنٛدُے یوت رۄب کِنہٕ رب العالمین؟ رب العالمین چھُنا؟ مگر ییٚتہِ چھُ ضمیر کٔمِس کُن؟ محمد رسول اللہ۔ مےٚ حض چٲنِس رۄب سُنٛد قسم یا رسول اللہ صلی اللہ علیہ۔ یہِ چھُ اکوے دُنیاہس منٛز ییٚمۍ سٕنٛدِ عمرِ مبارکُک تہِ قسم ہوو پانہٕ ذاتِ پاکہِ حضرت اللہ۔ أسۍ ہٮ۪کو نہٕ کٲنٛسہِ ہٕنٛدِ عمرِ ہُنٛد قسم ہٲوِتھ، اَسہِ چھُ ہاوُن رۄب سُنٛدُے یوت۔ مگر پانہٕ ہوو رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ عمرِ مبارکُک قسم کٔمۍ؟ لعمرك إنهم لفي سكرتهم يعمهون۔ مےٚ حض چانہِ عمرِ مبارکُک قسم، یُس یہِ قوم چھُ، یہِ چھُ پننِس گۄناہس اندر انٮ۪ن ہٕنٛدۍ پٲٹھۍ مبتلا۔ یہِ چھُ انٮ۪ن ہٕنٛدۍ پٲٹھۍ گۄناہس اندر مبتلا۔ مےٚ چھُ چانہِ عمرِ مبارکُک قسم۔ اللہ اکبر، اللہ اکبر۔ ییٚتھس چھِ عظمت۔ فلا وربك لا يؤمنون۔ بہٕ حض چھُس چٲنِس رۄب سُنٛد قسم ہاوان، یِم چھِ نہٕ توٚتام پننِس دعوہس منٛز پٔزۍ۔ کوٚر شیر باغٕکۍ، اسلام آبادٕکۍ، پلوامٕکۍ، کۄلگامٕکۍ، سرینگرٕکۍ مُسلمانن دعویٰ ایمان، مگر لا یؤمنون۔ یِم چھِ نہٕ توٚتام ایمان کِس دعوہس منٛز پٔزۍ کوٚتام، حتیٰ یحکموک فیما شجر بینہم، یوٚتام نہٕ آپسی اختلافن اندر ژےٚ مانن پنُن حکم تہٕ جج یا رسول اللہ صلی اللہ علیہ۔ ییٚلہِ ژٕ فٲصلہٕ بوزناوہکھ کُنہِ تہِ معاملس اندر، یِمن گژھِ نہٕ یہِ فٲصلہٕ قبوٗل کرنس اندر دِلس منٛز تنگی گژھٕنۍ۔ اگر تنگی گٔیکھ، ثم لا یجدوا فی انفسہم حرجا۔ اگر مونُکھ، دوٚپُکھ، گۄڈٕ ہیوٚر تھاوو یزار، وۄنۍ چھِ سٲری تھاوان، بہٕ تہِ تھاوٕ۔ بہٕ آس اہل حدیث مسجد منٛز نماز پرنہِ، ییٚتہِ چھِ اکثر تھاوان۔ گۄڈٕ چھُ روومُت وۄنۍ اہل حدیثن تہِ، وۄنۍ ما چھِ تھاونٕے اہل حدیث تہِ گۄڈٕ ہیوٚر، تھاوان چھا؟ أمِس روو وۄنۍ پنٕنۍ وراثت، نہ چھِ أمِس ریشس کُن زیادٕ وۄنۍ، وۄنۍ چھِ سٲنۍ شُرۍ صُبحٲے شیو تہِ کران، ریش تہِ ژٹان، أمِس اوس امتیاز کینٛژن معاملن منٛز۔ یہِ اوس نماز باجماعت پرنُک قٲیِل، یہِ اوس ریش زیٹھراونُک قٲیِل، یہِ اوس گۄڈٕ ہیوٚر یزار تھاونُک قٲیِل، یہِ اوس سُنتن پٮ۪ٹھ عمل کرنُک قٲیِل۔ مگر وارٕ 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 ہیٚژٕن أمِس پنٕنۍ وراثت راوٕنۍ۔ نجات منٛگِو پننِس رۄبس۔ یہِ وراثت گژھِ نہٕ راوٕنۍ۔ اگر ہُہ وراثت کمٕے آسہِ، مگر یہِ وراثت گژھِ پختہٕ آسٕنۍ تہٕ مضبوٗط آسٕنۍ۔ أمۍ تھوو گۄڈٕ ہیوٚر یزار، مگر دوٚپُن، وۄنۍ چھِ سٲری تھاوان، بہٕ تہِ تھاوٕ وۄنۍ۔ مگر أنٛدٕرۍ گوس، دوٚپُن، وۄنۍ چھُ مےٚ گۄڈٕ ہیوٚر تھاوُن یزار۔ تھووُن، مگر أنٛدٕرۍ گوس تردد ہیوٗ۔ رۄب چھُس ونان، دپان چھُس، ادٕ چھُکھ مُسلمٲنی ہُنٛد دعویٰ کٔرِتھ، مگر بہٕ چھُسے رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس رۄب سُنٛد قسم ہٲیِتھ ونان، ایٖماندار چھُکھ نہٕ۔ یہِ رسول اللہ صلی اللہ علیہ وسلم فٲصلہٕ کری، سُہ چھُے کرُن من و عن قبوٗل۔ اگر دِلس منٛز گٔیی گرٛاے، اگر دِلس منٛز گٔیی کھٹک، پتہٕ مان تہٕ، مگر توتہِ چھُکھ نہٕ ایٖمانس منٛز پٔزیور۔ ثم لا يجدوا في أنفسهم حرجا مما قضيت ويسلموا تسليما۔ اگر یِمو مون تہِ مگر دِلس اندر اوسُکھ نہٕ یہِ چیٖز قبوٗل، یِم حض چھِ ایٖمان کِس دعوہس منٛز کمزور یا رسول اللہ صلی اللہ علیہ۔ یِم گژھن برضاو رغبت، یِم گژھن دِل کہِ ژکھِ کرُن تُہُنٛد فٲصلہٕ۔ سُہ پلون متعلق چھا، سُہ خاندرس متعلق چھا، سُہ عقیدس متعلق چھا، سُہ ریشس متعلق چھا، سُہ نمازِ متعلق چھا، سُہ وۄتھنس متعلق چھا، سُہ بیہنس متعلق چھا، سُہ کھٮ۪نس متعلق چھا، سُہ چنس متعلق چھا، سُہ زیننس متعلق چھا، سُہ میننس متعلق چھا، سُہ تولنس متعلق چھا، سُہ مستس متعلق چھا، سُہ شۄنٛگنس متعلق چھا، سُہ وۄتھنس متعلق چھا، یِم گژھن تہِ سورُے تسلیٖم کرٕنۍ دِلہٕ۔ یہِ یِمن دیُت جناب محمد رسول اللہ صلی اللہ علیہ وسلمن۔ کیٛاہ دِ رۄب فرماوان، یوٗت چھُے نہٕ کٕہٕنۍ ژےٚ غمخار، یوٗت غمخار مےٚ سوٗزُے جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ لقد جاءکم رسول من انفسکم، یہِ سوٗز مےٚ تۄہے منٛز، انسانوٕے منٛز، امہِ موٗجوٗب کہِ انسٲنیتس یِم مسٲیِل یِن قیامتس تام درپیش، تِمن تمام مسٲیلن منٛز سوٗزمس رہبر تہٕ رہنما جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ یہِ از تہِ پتہٕ پتہٕ پکہِ، تیٚلہِ ووٚن أمِس نعت خوانن تہِ، دوٚپنس، دُنیا تہِ سپدِ آباد، عقبیٰ تہِ سپدِ روشن۔ از یۄس کمزوری چھے عرب و عجمس منٛز، یہِ کمہِ موٗجوٗب چھے؟ دعویٰ چھُ اہل حدیثس، حنفیس، شافعیس، میون رہبر تہٕ رہنما چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، مگر ییٚلہِ عملی طور نظر چھِ تراوان، پتہٕ چھُنہٕ پتہٕ پتہٕ پکنہٕ خٲطرٕ تیار۔ اگر پکٮ۪کھ، تیٚلہِ ووٚنُے نعت خوانن، دوٚپنی، دُنیا تہِ سپدِ آباد، عقبیٰ تہِ سپدِ روشن، رٹہِ نال متہِ سعادت، پتہٕ پتہٕ پکُن چھُ نبیس۔ رٹہِ نال متہِ سعادت، پتہٕ پتہٕ پکُن چھُ نبیس۔ وۄنۍ خالد لُکو بنٲومٕتۍ نٔے نٔے طرز مگر پوٚز۔ ماڈرن اسلام نہ حض، ماڈرنزم۔ تیا؟ خالد لُکو بنٲومٕتۍ نٔے نٔے طرز مگر پوٚز۔ رۄب رٲضۍ کرنہٕ باپتھ پتہٕ پتہٕ پکُن چھُ نبیس۔ رۄب رٲضۍ کرنہٕ باپتھ پتہٕ پتہٕ پکُن چھُ نبیس۔ کِتھ پٲٹھۍ؟ فہم و شعور خواہش تابع تھاوٕنۍ چھِ تِمنٕے۔ چٲنۍ عقل مانیا؟ نہ مانیا۔ میٲنۍ عقل مانیا؟ چٲنۍ برادری مانیا؟ مےٚ چھُنہٕ وٮ۪ژان یہِ حدیث مبارک۔ چھِنہ واریاہ ونان، بہٕ چھُس نہٕ یہِ حدیث زیادٕ مانان۔ ژٕ پَر تہٕ مےٚ دۄہس راتس قرآن، بہٕ چھُسے نہٕ زیادٕ یہِ قرآن مانان، مگر فہم و شعور خواہش تابع تھاوٕنۍ چھِ تِمنٕے۔ سیٚز وتھ چھِ بس اکٕے وتھ، پتہٕ پتہٕ پکُن چھُ نبیَس۔ سیٚز وتھ چھِ بس اکٕے وتھ، پتہٕ پتہٕ پکُن چھُ نبیَس۔ کیازِ؟ مومن خداے پاکس از حد کران محبت، مگر امہِ محبتٕچ علامت پتہٕ پتہٕ پکُن چھُ نبیَس۔ رب فرماوان، لقد جاءکم رسول من انفسکم عزیز علیہ ما عنتم۔ مےٚ سوٗز تۄہہِ منٛز تُہُنٛد پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمن کیٛاہ خصوٗصیت؟ عزیز علیہ ما عنتم۔ تِمن چھُنہٕ خۄش گژھان، تِمن چھُ تکلیف واتان، تِمن چھُ گِران گُزران، ییٚلہِ تۄہہِ کُنہِ قٕسمُک تکلیف چھُ واتان۔ وارٕ کٔرِو غور۔ عنتُن، عنتُن گوٚو ایسی چیزیں، ایسی چیزیں جس سے انسان کو تکلیف ہو، اس میں دنیاوی مشقتیں اور اخروی عذاب دونوں آ جاتے ہیں۔ تۄہہِ دنیاوی طور گژھِ تنیو کُنہِ قٕسمُک نقصان، یا کانٛہہ کرِ تن نافرمانی، یہِ گژھِ تن اخروی سزہُک مرتکب۔ یِم دۄشوے چیٖز چھِ ناپسند کران پننِس اُمتس متعلق محمد رسول اللہ صلی اللہ علیہ وسلم۔ تُہُنٛد زُو تہِ گژھِ سلامتی منٛز روزُن، تُہُنٛد مال تہِ گژھِ سلامتی منٛز روزُن، تُہُنٛد دیٖن تہِ گژھِ سلامتی منٛز روزُن، تُہُنٛد ایمان تہِ گژھِ سلامتی منٛز روزُن۔ کٕہٕنۍ تہِ چیٖز کوٚرُکھ نہٕ سُہ پسند ییٚمہِ سۭتۍ میٲنِس اُمتس کُنہِ قٕسمُک کانٛہہ تکلیف واتہِ۔ ابو داؤد پٔرۍزیو تُہۍ یورٕ گٔژھِتھ، میانیو عزیزو تہٕ میانیو شفیقو۔ حدیث نمبر 3362۔ راوی چھُ جابر بن عبداللہ رضی اللہ تعالیٰ عنہ۔ فرماوان، خرجنا فی سفر فاصاب رجل منا۔ أسۍ درٛاے سفرس، اسہِ منٛز اوس شخص اکھ، یِہوٚے روٚٹ أکۍ چیٖزن۔ کیٛاہ روٚٹ؟ فاصاب رجلا منا حجر فشجہ فی رأسہ۔ سفرس منٛز چھِ أسۍ واریاہ مسلمان، أکِس مسلمانس آیہِ کلس کٔنۍ، أمِس گوٚو کلہٕ زخمی، أمِس گوٚو کلہٕ زخمی۔ مشیت رب، أتھۍ رٲژ منٛز یتھ منٛز أمِس یہِ کلہٕ گوٚو زخمی کنہِ سۭتۍ، ثم احتلم، امہِ پتہٕ گوٚو أمِس احتلام، أمِس کھوٚت غسلِ جنابت، یعنی أمِس گوٚو احتلام، أمِس کھوٚت غسلِ فرض، غسلِ فرض غسل کھوٚت أمِس۔ اگر مادٕ گژھِ خٲرج، مادٕ گژھِ راتھ کیُتھ تہِ خٲرج، امہِ سۭتۍ چھُ غسل فرض۔ غسل چھُ، أمِس گوٚو غسل فرض، أمِس گوٚو احتلام۔ فقالوا هل تجدون لي رخصة في التيمم؟ أمۍ کوٚر پننٮ۪ن مسلمان باین کُن رجوع، دوٚپنکھ، میانہِ خٲطرٕ چھا رخصت؟ مےٚ چھُ کلس لوٚگمُت، مےٚ چھُ تکلیف، بہٕ کرٕ ہا تیمم، رخصت چھا مےٚ؟ فقالوا ما نجد لك رخصة وأنت تقدر على الماء۔ فرموس، اسہِ چھُ باسان چانہِ خٲطرٕ چھُنہٕ رخصت کینٛہہ، ژٕ ہیٚککھ آب ترٲوِتھ پننِس جسمس، پننِس کلس، ژٕ ہیٚککھ آب ترٲوِتھ، چانہِ خٲطرٕ چھُنہٕ رخصت۔ راوی کران بیان، فاغتسل فمات، أمۍ کوٚر غسل تہٕ یہِ گُزریو۔ أمۍ کوٚر غسل تہٕ یہِ گُزریو۔ ییٚلہِ یہِ گُزریو، وۄنۍ آو قٲفلہٕ واپس۔ ووت قٲفلہٕ در دربار محمد رسول اللہ۔ فلما قدمنا على النبي صلى الله عليه وسلم أخبر بذلك۔ ییٚلہِ یِم وٲتۍ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، یِمو ووٚن، اسہِ سۭتۍ حض آو یِتھ پٲٹھۍ معاملہٕ پیش، تٔمِس آیہِ کٔنۍ، تٔمِس لوٚگ، تمہِ پتہٕ گوٚو تٔمِس احتلام، پتہٕ ووٚن تٔمۍ، میانہِ خٲطرٕ چھےٚ رخصت؟ اسہِ دوٚپُکھ، چانہِ خٲطرٕ چھُنہٕ رخصت کینٛہہ، ژےٚ چھُے آب ترٛاوُن۔ فاغتسل فمات، أمۍ حض کوٚر غسل، سُہ حض گُزریو۔ اسہِ کوٚر حض ٹھیٖک۔ فرمووُکھ، فقال قتلوه قتلهم الله۔ وارٕ وٕچھزیو غمخوار پیغمبر محمد رسول اللہ، پسند کیٛاہ کوٚرُکھ پننہِ اُمت خٲطرٕ؟ فرمووُکھ، قتلوه قتلهم الله۔ ہیو سُہ گٔژھِن قتل، تِم گٔژھِن قتل، تِمن کٔرِن رۄب قتل، یِمو یہِ میون اُمتی مور۔ تِم گٔژھِن قتل، تِمن مٲرِن پروردگار، یِمو یہِ میون اُمتی مور۔ جواب کیٛاہ دیُتکھ؟ ألا سألوا إذا لم يعلموا۔ ہرگاہ نہٕ تۄہہِ پتہ ٲس مسلٕچ، تۄہہِ کیٛازِ دیُتوٕ یوٗہی فتوا؟ تۄہہِ کیٛازِ کوٚروٕ نہٕ معلوٗم؟ اما أمِس زخمیَس ما اوس تیممُک رخصت دیُتمُت پروردگارن؟ أمِس ما اوس کلس نہ آب تراونُک رخصت دیُتمُت پروردگارن؟ اگر یہِ باقٕے جسمس آب ترایہِ ہے، أمِس اوس نہٕ ضروٗری کلس تراوُن آب۔ ییٚلہِ نہٕ تۄہہِ مسلٕچ ٲس پتہ، تۄہہِ کیٛازِ دیُتوٕ علمہٕ بغٲر فتوا؟ یہِ کیٛازِ ترٛووُ مشقتس منٛز؟ یہِ کیٛازِ ترٛووُ عذابس منٛز؟ یہِ کیٛازِ ترٛووُ تکلیفس اندر؟ یہِ کیٛازِ ترٛووُ سختی اندر؟ یہِ کردار چھُو نہٕ پننہِ اُمت خٲطرٕ پسند کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ اوس توتہِ مسلمان۔ گوٚبرو، جنازٕ چھُ پکان، بخاری شریف کہِ حوالہٕ، جنازٕ چھُ پکان۔ رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ جنازٕ وُچھ، فقام، رسول اللہ صلی اللہ علیہ وسلم گٔے کھڑا۔ رسول اللہ صلی اللہ علیہ وسلم گٔے، تُہۍ تھٲیزیو میٲنۍ کتھ یاد، یہِ مسلہٕ لگِوٕ تۄہہِ بکار۔ ابتداہس اندر اوس مسلمانن حکم، اذا رأيتم الجنازة فقاموا عليه۔ ییٚلہِ تُہۍ جنازٕ ٲسِو وٕچھان، تٔمۍ سٕنٛدِ خٲطرٕ ٲسۍزیو کھڑا۔ یہِ اوس ابتداہس اندر حکم، مگر پتہٕ کوٚر رسول اللہ صلی اللہ علیہ وسلم منع۔ فرمووُکھ، ییٚلہِ جنازٕ ٲسِو وٕچھان، یُس کھڑا آسہِ سُہ روزِ کھڑٕے، یُس پتھر بِہِتھ آسہِ سُہ بیٚہہِ پتھرٕے۔ وۄنۍ چھُنہٕ ضروٗری کھڑا گژھُن، مگر ابتداہس منٛز اوس یہِ حکم۔ پیغمبر کریم صلی اللہ علیہ وسلم وٕچھ جناز، فقام، پیغمبر صلی اللہ علیہ وسلم گٔے کھڑا، پیغمبر صلی اللہ علیہ وسلم گٔے کھڑا۔ رسول اللہ صلی اللہ علیہ وسلمس آو عرض کرنہٕ، انها جنازة يهودي، یہِ چھُ یہودی سُنٛد جناز۔ کٔمۍ سُنٛد جناز؟ تُہۍ گٔیوٕ یہودی سٕنٛدِس جنازس پٮ۪ٹھ تہِ کھڑا؟ فقال أليست نفسا؟ تُہۍ چھِو مےٚ ونان یہودی سٕنٛدِس جنازس پٮ۪ٹھ گٔیوٕ تُہۍ کھڑا؟ یہودِس چھُنہ زُو دیُتمُت پروردگارن؟ ییٚلہِ یہودِس زُو دیُت پروردگارن، أسۍ چھِنہٕ یہودِس متعلق تہِ کُنہِ قٕسمُک کانٛہہ تکلیف تہٕ مشقت کران پسند۔ سانہِ ذٔریعہٕ گژھِ نہٕ یہودٮ۪ن تہِ کُنہِ قٕسمُک تکلیف واتُن۔ سانہِ ذٔریعہٕ گژھِ نہٕ غٲرن تہِ کُنہِ قٕسمُک تکلیف واتُن۔ میانیو عزیزو، میانیو شفیقو، وۄنۍ ییٚلہِ مسلمان آسہِ، مسلمان سٕنٛدِ خٲطرٕ کوٗتاہ کوٚر پسند رسول اکرم صلی اللہ علیہ وسلم۔ عزيز عليه ما عنتم، تِم چھِ ناپسند کران تۄہہِ گژھِوٕ کُنہِ قٕسمُک تکلیف واتُن۔ توے کوٚر تِمو، بخاری شریف کہِ حوالہٕ، مسلم شریف کہِ حوالہٕ، ییٚلہِ تُہۍ مسلم کتاب الجمعہ پٔرِو، ابو ہریرہ چھُ راوی رضی اللہ تعالیٰ فرماوان، لولا أشق على أمتي أو على الناس، ہرگاہ نہٕ میٲنِس اُمتس گوٚب گژھِ ہے، وارٕ بوٗزِو، غمخوار پیغمبر محمد رسول اللہ، لولا أشق على أمتي، ہرگاہ نہٕ میٲنِس اُمتس گوٚب گژھِ، أو على الناس، یا یِمن انسانن گوٚب گژھِ، لأمرتهم بالسواك مع كل صلاة، یِمن ونہٕ ہا بہٕ کٕہٕنۍ نماز پٔرزیو نہٕ مسواک بغٲر۔ وارٕ بوٗزِو، اگر رسول اللہ صلی اللہ علیہ وسلم یہِ اسہِ پٮ۪ٹھ کریاو فرض، اگر رسول اللہ صلی اللہ علیہ وسلم یہِ لٲزم کریاو سانہِ خٲطرٕ، کانٛہہ بُزرگ أمِس گژھِ ہے مسواک گرے مشرب، یی ہے شیر باغ نماز پرنہِ، أمِس گژھِ ہے مسواک گرے مشرب، یہِ کیٛاہ کرِ ہے؟ أمِس اوس نا واپس گژھُن؟ واپس اوس نا گژھُن؟ رسول اللہ صلی اللہ علیہ وسلم فرمو، اوے کوٚر نہٕ مےٚ یہِ تُہنٛدِ خٲطرٕ لازم۔ مےٚ دوٚپ، اُمتس گژھِ نہٕ امہِ مسواک ذٔریعہٕ تہِ کُنہِ قٕسمُک تکلیف۔ اللہ اکبر، اللہ اکبر۔ یُتُے یوت نہٕ کینٛہہ، مسواکٕے یوت نہٕ کینٛہہ۔ بخاری کتاب التہجد ییٚلہِ تُہۍ پٔرِو، ام المومنین عائشہ الصدیقہ الطاہرہ رضی اللہ تعالیٰ عنہا کرن بیان۔ رٲژ ہٕنٛز نماز پٔر اکہِ دۄہ باجماعت جناب محمد رسول اللہ، یتھ تُہۍ ونان چھِو قیام اللیل، یتھ تُہۍ ونان چھِو نماز تہجد، یتھ تُہۍ ونان چھِو نماز تراویح۔ ترٛشوے ناو چھِ اتھ۔ قیام اللیل، تہجد، تراویح۔ یہِ نماز پٔر أکِس رٲژ منٛز جماعت محمد رسول اللہ۔ ییٚلہِ مسلمانو بوٗز رسول اللہ صلی اللہ علیہ وسلمو پٔر تراویح جماعت، دوٚیمہِ رٲژ منٛز آے امہِ کھۄتہٕ زیادٕ۔ دوٚیمہِ رٲژ منٛز آے۔ ییٚلہِ وۄنۍ امہِ پتہٕ تہِ بوٗز مسلمانو رسول اللہ صلی اللہ علیہ وسلم لٲج تراویح پرناوٕنۍ باجماعت، ترٛیٚیمہِ رٲژ منٛز آے امہِ کھۄتہٕ تہِ زیادٕ۔ ییٚلہِ وۄنۍ ترٛیٚیمہِ رٲژ منٛز تہِ پرنٲے رسول اللہ صلی اللہ علیہ وسلم، ژوٗرمہِ رٲژ منٛز آے امہِ کھۄتہٕ تہِ زیادٕ۔ رسول اللہ صلی اللہ علیہ وسلم چھُ وٕچھان حجرے مبارک، مسلمان گٔے واریاہ جمع، مگر رسول اللہ صلی اللہ علیہ وسلم درٛایہِ نہٕ۔ صحابہ پرٛارے برابر سحرس تام۔ صحابہ کرام پرٛارے کوٚتامتھ؟ سحرس تام۔ ییٚلہِ نہٕ رسول اللہ صلی اللہ علیہ وسلم درٛایہِ تہٕ ہُم تہِ درٛایہِ سحر کھیٚنہِ۔ پیغمبر کریم صلی اللہ علیہ وسلمو ییٚمہِ ساتہٕ فجر نماز پرناونہٕ خٲطرٕ اوٚن تشریف، عرض کوٚر صحابو، یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ آیے آز نماز پرنہٕ خٲطرٕ، تُہۍ درٛایوٕ نہٕ پننہِ حجرٕ مبارکہٕ منٛز نٮ۪بر کینٛہہ۔ یہِ کیٛاہ دٔلیٖل؟ فرمووُکھ، مےٚ وٕچھوٕ تُہۍ، مےٚ وٕچھوٕ تُہۍ، مگر یاد تھٲیِو، ولکنی خشیت ان تفترض علیکم۔ مےٚ گوٚو خوف، اگر بہٕ ژوٗرمہِ رٲژ تہِ درٛاس، پٲنٛژمہِ رٲژ تہِ درٛاس، یہِ نماز گٔژھ نہٕ تُہنٛدِ خٲطرٕ فرض کرُن پروردگار۔ مےٚ دوٚپ، اگر یہِ نماز تہِ تُہنٛدِ خٲطرٕ فرض کٔر ربِ کائناتن، تۄہہِ ما گٔژھِو مُشکِلس اندر؟ تُہۍ ما گٔژھِو مُشکِلس اندر؟ تُہۍ ما گٔژھِو تکلیفس اندر؟ اوے فرماوان رب، مےٚ سوٗزمے سُہ پیغمبر، عزیز علیہ ما عنتم، یِم چھِنہٕ تُہنٛز مشقت کران برداشت، یِم چھِنہٕ تُہنٛد تکلیف کران پسند، یِم چھِنہٕ تُہنٛد نقصان کران پسند، یِم چھِ یژھان تُہۍ ہمیشہِ آسٲیشہِ منٛز ترٛاوُن، نفعس اندر ترٛاوُن، کامیٲبی منٛز وٕچھُن، کامرٲنی منٛز وٕچھُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُتُے یوت نا گوٚبرو، یُتُے یوت نہٕ کینٛہہ، وارٕ کٔرِو غور۔ بخاری شریف کہِ حوالہٕ، مسلمس اندر تہِ واریاہو طرقو حدیث آمُت۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ راوی حدیث فرماوان، محمد رسول اللہ صلی اللہ علیہ وسلم فرمو، فرمووُکھ، لکل نبی دعوۃ مستجابۃ۔ پروردگارن دیُت پرٛٮ۪تھ کٲنٛسہِ پیغمبرس اکھ اکھ دعا کرنُک اجازت۔ منٛگِو یُس تُہۍ دعا منٛگِو اکہِ لٹہِ، یہِ کروٕ قبول ضروٗر پروردگار۔ اگر تُہۍ سٔنِو، تھوڑا سٔنۍزیو۔ پیغمبر سُنٛد دعا تہِ چھُ تیٚلے قبول گژھان ییٚلہِ یژھِ کُس؟ پروردگار۔ مستجاب الدعوات آسنہٕ باوجود، مگر أکِس موقعس پٮ۪ٹھ دِتُکھ تمام پیغمبرن اجازت، من آدم الی محمد رسول اللہ۔ اکھ اکھ دعا کروٕ تۄہہِ ضروٗر قبول پروردگار۔ فرماوان محمد رسول اللہ، فتعجل کل نبی دعوتہ۔ پرٛٮ۪تھ کٲنٛسہِ پیغمبرن کٔر عجلت یہِ دعا کرنس منٛز۔ ساروٕے مۄنگ سُہ دعا یُس تِمن ربن ووٚن، ضروٗر کرہو بہٕ یہِ قبول، منٛگِو تُہۍ۔ مگر بہٕ، وانی اختبأت دعوتی شفاعة لأمتی، مگر مےٚ تھوو پنُن دعا چھُپٲیِتھ، مےٚ کوٚر پنُن دعا مؤخر، مےٚ کٔر نہٕ جلدی دعا کرنس اندر۔ بہٕ کرٕ یہِ دعا قیامت دۄہ۔ اللہ اکبر۔ کر کر؟ قیامت دۄہ کر یہِ دعا محمد رسول اللہ صلی اللہ علیہ وسلم۔ کمہِ خٲطرٕ؟ دعوتی شفاعة لأمتی۔ مےٚ تھوو یہِ دعا مؤخر کٔرِتھ امہِ موٗجوٗب، مےٚ اوس پننہِ اُمتُک غم۔ مےٚ دوٚپ، ییٚمہِ دۄہ اُمت آسہِ کران العطش العطش، ییٚمہِ دۄہ نفسی نفسی ہُنٛد عالم آسہِ، تمہِ دۄہ منٛگہِ پننہِ اُمت خٲطرٕ امہِ دعا ذٔریعہٕ سفٲرِش محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ منٛگہٕ تُہنٛدِ خٲطرٕ امہِ دعا ذٔریعہٕ شفاعت در دربارِ حضرت اللہ۔ مگر بزرگو، ماجو، کوریو، جوانو، وارٕ بوٗزِو، فرمان، فهي نائلة من مات منهم لا يشرك بالله شيئا۔ وۄنۍ بوٗزِو ششتہِ، یہِ دعا کٔمِس میلہِ؟ ششتہِ بوٗزِو، خوشخبری تہِ بوٗزِو، امہِ دعاہُک کُس بنہِ حقدار؟ پروردگارا، یہِ دعا کٔرزِ سٲنِس حقس منٛز تہِ قبوٗل۔ آمین یا رب العالمین۔ فرمووُکھ، فهي نائلة، مےٚ چھِ وۄمید امہِ دعاہُک بنہِ سُہ حقدار، من مات منهم لا يشرك بالله شيئا، یُس میانہِ اُمت منٛز مرِ مگر شرک آسن نہٕ کوٚرمُت با حضرت اللہ۔ تُہۍ چھِو خوش قسمت، یِمن شرکہٕ نِش بیزٲری، یِم شرکہٕ نِش پاک تہٕ منزہ۔ فرمووُکھ، یہِ دعا تہِ میلہِ تٔمسٕے، میٲنۍ شفاعت تہِ میلہِ تٔمسٕے، یُس دُنیاہس منٛز گُزریومُت آسہِ، أمۍ آسہِ نہٕ شرک کوٚرمُت با حضرت اللہ۔ اگر مشرک آسہِ گُزریومُت، دۄہس راتس پٔرتن نعت، دۄہس راتس پٔرتن درود، اگر مشرک آسہِ گُزریومُت، کینٛہہ دِیس نہٕ یہِ دعا فٲیدٕ۔ عرض کوٚر ابو ہریرہ رضی اللہ تعالیٰ عنہن، أزکہِ جمعہُک ٲخری حدیث مبارک بخاری شریف کہِ حوالہٕ، فرماوان، مےٚ کوٚر عرض، من اسعد الناس بشفاعتك يوم القيامة؟ شفاعتس چھُنہٕ کٕہٕنۍ انکار کران۔ مگر ابو ہریرہن کوٚر عرض، مےٚ ؤنۍتو تُہنٛدِ شفاعتُک کُس حض حقدار یا رسول اللہ صلی اللہ علیہ وسلم؟ اکھ گٔے شفاعت صغریٰ، بیٚیہِ تھٲیزیو یاد، بیٛاکھ گٔے شفاعت کبریٰ۔ شفاعت صغریٰ چھِ لۄکٕٹۍ لۄکٕٹۍ تہِ کران، سُہ کرِ سُہ بچہِ تہِ یُس دۄد چٮ۪وُنُے گُزریومُت آسہِ پننِس مٲلِس، تہٕ سُہ کرِ شہیٖد تہِ، سُہ کرِ بیٚیہِ تہِ آمٕتۍ حدیثن اندر۔ بیٛاکھ گٔے شفاعت کبریٰ۔ یہِ کُس کرِ؟ محمد رسول اللہ۔ ابو ہریرہن دوٚپ، امہِ شفاعت کبریٰ ہُک کُس حض حقدار؟ کٔمِس کٔرِو تُہۍ یہِ شفاعت یا رسول اللہ صلی اللہ علیہ وسلم؟ فرموس، لقد ظننت يا أبا هريرة أن لا يسألني عن هذا الحديث أحد أول منك لما رأيت من حرصك على الحديث۔ ابو ہریرہ، اسہِ اوس دِلہِ مبارکس منٛز یِہوٚے گُمان، گۄڈنیتھ پرژھکھ ژٕے اتھ متعلق سوال، کیازِ اسہِ لوٚبُکھ پننٮ۪ن یارن منٛز ژٕے ساروی کھۄتہٕ زیادٕ حدیثُک شوق تھاون وول۔ پننیو یارو منٛز لوٚب اسہِ ساروی کھۄتہٕ زیادٕ حدیثُک شوق تھاون وول۔ سُہ کُس؟ ابو ہریرہ رضی اللہ۔ اسہِ اوس دِلہِ مبارکس یی گُمان، یہِ سوال پرژھکھ ژٕے۔ وۄنۍ ییٚلہِ سوال پرژھُکھ تہٕ بوز جواب۔ اسعد الناس بشفاعتي يوم القيامة، میانہِ شفاعتُک حقدار آسہِ قیامت دۄہ سُہ صاحب، من قال لا إله إلا الله خالصا من قلبه أو نفسه۔ ییٚمۍ دِلہٕ آسہِ پوٚرمُت لا الہ الا اللہ، اتھ لا الہ الا اللہ سۭتۍ آسن نہٕ ہتہٕ بٔدۍ تہٕ ساسہٕ بٔدۍ درجن وٲرۍ شریٖک کٔرمٕتۍ۔ ییٚمۍ شریٖک آسہِ کوٚرمُت رۄبس، تٔمۍ سٕنٛدِ خٲطرٕ چھُنہٕ شفاعت کرن وول جناب محمد رسول اللہ۔ خوش قسمت چھِو تُہۍ مسلمان، غمخوار پیغمبر چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم کرن شفاعت، مگر شرط ییٚمِس اللہ تعالیٰ ہن توحید آسہِ عطا کوٚرمُت، یُس توحیدس منٛز پۄختہٕ آسہِ۔ سورُے اگر کمزور آسہِ، یاد تھٲیزیو، عمل ہیٚکہِ کمزور ٲسِتھ، مگر توحید گژھِ نہٕ کمزور آسُن۔ توحیدس منٛز گژھِو نہٕ تُہۍ کمپرومائز کرٕنۍ کینٛہہ، توحیدس منٛز گژھِو نہٕ تُہۍ کمزوری ہاوٕنۍ کینٛہہ۔ نبی رحمت صلی اللہ علیہ وسلم چھِ غمخوار پیغمبر، تِمو چھُ پسند کوٚرمُت پننہِ اُمت خٲطرٕ دعائے شفاعت۔ یہِ میلہِ تٔمِس، فہی نائلۃ، مےٚ چھِ وۄمید یہِ دعا میلہِ تٔمِس، من مات منہم، یُس گُزرِ میانہِ اُمت منٛز، لا یشرک باللہ شیئا، ییٚمۍ نہٕ اللہ تعالیٰ ہس سۭتۍ شرکود آسہِ کوٚرمُت کینٛہہ۔ ییٚمۍ شرکود آسہِ کوٚرمُت، تٔمۍ سٕنٛدِ خٲطرٕ چھُنہٕ یہِ دعا میلن وول، یُس دعا چھُپٲیِتھ تھوو قیامت کہِ دۄہ خٲطرٕ جناب نبی برحق صلی اللہ علیہ وسلمو۔ پتہٕ کیٛاہ آسہِ برونٛہہ کُن، اگر زِندٕ تھٲے رۄبن آیندٕ جمعہس انشاءاللہ۔ وآخر دعوانا ان الحمد للہ رب العالمین۔